کیٛازِ یی نا وِلاگ بَناونہِ اَسہِ سۭتۍ کینٛہہ؟ الرحمن الرحیم، مالک یوم الدین، ایاک نعبد۔ السلام علیکم دوستو، اُمید چھِ سٲری دوست آسن ٹھیٖک۔ السلام علیکم دوستو، اُمید چھِ سٲری دوست آسن ٹھیٖک۔ موٗڈ کیٛاہ چھُ بوے رَٹان؟ دوستو، آز چھِ اَسہِ گژھُن أکِس جایہِ، اَسہِ چھُ اَکھ لۄکُٹ وِلاگ بَناوُن، یعنی بٲے چھِ کینٛہہ سُر کٔرمٕتۍ یاد، أمۍ ووٚن پگاہ پٮ۪ٹھ چھُ ماہِ رمضان یِنہٕ وول، أمۍ ووٚن بہٕ بوزناو آز سُر، أمۍ چھِ کینٛہہ سُر کٔرمٕتۍ یاد۔ اَپٲری چھِ اَسہِ دوستو بیٚیہِ پارٹی کَرٕنۍ، پارٹی اَسہِ چھُ اوٚنمُت کیٛاہ کیٛاہ، اَسہِ چھُ اوٚنمُت لیز زٕ، بیٚیہِ کیٛاہ چھُ اوٚنمُت یارا؟ فِج چھِ أنۍمٕتۍ بیٚیہِ تہِ، جلد أمِس گرٕ وٕنکیٚنَس کھٮ۪مو، وٕنۍ حظ چھِنہ کھیٚنۍ، یوٚتام نہٕ ژےٚ سُرَن ہٕنٛز تِلاوت چھِ کَرُن، توٚتام کھٮ۪مو نہٕ أسۍ کینٛہہ۔ تُل بوے اَمہِ سۭتۍ۔ تیٚلہِ کَرو أسۍ ویٖڈیو سٹاٹ، تو let's start the video. تو دوستو، اَسہِ چھِ تُلٕنۍ گاو تہِ سۭتۍ، یعنی وِلاگ چھُ بَناونہٕ چھِ اَسہِ گژھُن، یہِ گاو چھِ اَسہِ سۭتۍ تُلٕنۍ۔ یہِ رَٹہِ اَسہِ تَتہِ کیمرا، أسۍ کَرو پانہٕ ؤنۍ ایٚکشَن، یہِ گاو چھِ اَسہِ سۭتۍ۔ پَکھ بویا، پَکناونہٕ یہِ گاو تہِ۔ یا رَٹ کیمرا۔ یا رَٹ کیمرا، پَکھ۔ بویا، أنۍ تہِ نا گاو۔ کیٛاہ وَنان؟ کیٛازِ یی نا وِلاگ بَناونہِ اَسہِ سۭتۍ کینٛہہ؟ مےٚ ووٚنُس، أسۍ چھِ وِلاگ بَناوان، پَکھ یار۔ ییٚتہِ یہِ ٹھۄل، ییٚتہِ یہِ ٹھۄل۔ تو دوستو، اَسہِ کَرے أمِس گایہِ زارٕ پار، ژٕ پَکھ اَسہِ سۭتۍ، أسۍ کَرو وِلاگِنٛگ، مگر یہِ چھُنہٕ مانٲنی، یہِ چھُ وَنان مےٚ چھُنہٕ اِنٹرٛسٹ وِلاگِنٛگ منٛز کینٛہہ۔ یعنی أمِس کیٛاہ چھُنہٕ اِنٹرٛسٹ بویا کینٛہہ، وِلاگِنٛگ منٛز چھُنہٕ أمِس اِنٹرٛسٹ کینٛہہ، ہاں؟ بوے ہیٚکیٛاہ چڑایہِ کھٔسِتھ؟ پَکھ کھَس بویا۔ اوہ، اوہ۔ لَم، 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 وَنان رٕژ گٔژھی۔ لَم، لَم، ژےٚ چھی پَگاہ پٮ۪ٹھ روزدَر بِہُن رِگیوٗلَر یار۔ روزدَر بیٚہکھا پَگاہ پٮ۪ٹھ؟ ژٕ چھُکھ وَتھ کَران شاٹ یار، یَپٲرۍ اوسُے پَکُن۔ او، ژٕ چھُکھ زبردست طاقتور یار، ہے۔ تہٕ بیُل کھوٚس یار، بیُل چھُنہٕ مانٲنی یار، پَتھ کُن چھُنہٕ یہِ نظرے دِوان یار، سیوٚدُے لَمان ہیوٚر کُنُے یار۔ تہٕ دوستو، بٲے ووٚن یَتَتھ، أسۍ تھٔکۍ، أسۍ کَڑو دَم یار، وۄنۍ کوٚڑ اَسہِ یَتَتھ دَم۔ مےٚ چھُ باسان اَصلی یہِ چھُنہٕ تھوٚکمُت کینٛہہ، أمِس ژےٚ بۄچھِ لٔجمٕژ، یہِ کھیٚیہِ لیز، لیز چھا کھیوٚن؟ ہاں؟ ہے چوٗلا، لیز کھٮ۪کھا؟ ہاں؟ لیز چھا کھیوٚن؟ گۄڈٕنیتھ چھِ اَسہِ دوستن یِمن حِصہٕ کَرُن یِمن چیٖزن۔ یہِ گٔے یہِ فِز ژےٚ، یہِ فِز گٔے مےٚ، یہِ لیز گوٚو ژےٚ، یہِ لیز گوٚو مےٚ۔ وۄنۍ کھٮ۪مو أسۍ گۄڈٕنیتھ یِم، بہٕ کھٮ۪مہٕ پَنُن جلدی، پَتہٕ کھٮ۪مہٕ بہٕ أمۍ سُنٛد اوٚڑ تہِ۔ أمِس لاگہٕ بہٕ پَتہٕ مٔدٕر ماز۔ ژےٚ جلدی کیٛاہ لوٚگ کھیٚنۍ؟ کھُلاوو أسۍ فِز۔ او بِلاے، او بِلاے، یہِ کیٛاہ، بِلاے، یہِ کیٛاہ گوٚو یَتھ؟ اَتھ کھوٚت پرٛٮ۪شَر یار۔ مۄکلیوا؟ گۄڈٕنیتھ مۄکلاوو أسۍ لیز کھٮ۪تھ، بیٚیہِ چیٚیہِ یہِ فِز اَصٕل پٲٹھۍ، پَتہٕ کَرِ یہِ سورُے تِلاوت۔ ہاں بویا؟ کَرکھا پَتہٕ؟ ہاں؟ تہٕ پٔتمہِ لَٹہِ بوزنایے بٲے یاسیٖن شریٖف، یعنی یاسیٖن شریٖفٕچ تِلاوت کَرٕنۍ۔ آز کَرے واریاہَن سوٗرَن ہٕنٛز تِلاوت۔ بویا، کر ژٕ تیٚلہِ سٹاٹ، پَر گۄڈٕنیتھ اعوذ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ الحمد۔ الحمد للہ رب العالمین، الرحمن الرحیم، مالک یوم الدین، ایاک نعبد و ایاک نستعین، اہدنا الصراط المستقیم، صراط الذین انعمت علیہم، غیر المغضوب علیہم ولا الضالین، آمین۔ پَر بسم اللہ، پَتہٕ پَر قل ھو اللہ احد۔ بسم اللہ الرحمن الرحیم۔ قل ھو اللہ احد، اللہ الصمد، لم یلد ولم یولد، ولم یکن لہ کفوا احد۔ بسم اللہ الرحمن الرحیم۔ قل اعوذ برب الناس، ملک الناس، الہ الناس، من شر الوسواس الخناس۔ الذی۔ الذی یوسوس فی صدور الناس۔ من الجنۃ والناس۔ یہِ سوٗر چھُنہٕ بٲیِس اَصٕل پٲٹھۍ یاد کینٛہہ، وۄنۍ کر تبت یدا پَر۔ تبت یدا ابی لہب وتب، ما اغنی عنہ مالہ وما کسب، سیصلی نارا ذات لہب، وامرأتہ فی جیدہا حمالۃ الحطب۔ فی جیدہا۔ فی جیدہا حبل من مسد۔ اَتھ منٛز گٔے ژےٚ اکھ زٕ غلطی۔ برونٛہہ کُن وٕچھ، برونٛہہ کُن۔ وۄنۍ پَر لِایٖلافِ قُریش۔ لِایٖلافِ قُریش، ایٖلافِہِم رِحلَتَ الشِّتَاءِ وَالصَّیْفِ، فَلیَعْبُدُوا رَبَّ ھَذَا الْبَیْتِ الَّذِی أَطْعَمَھُم مِّن جُوعٍ وَآمَنَھُم مِّنْ خَوْفٍ۔ دوستو، آز کٔر أمۍ دۄن ژورن سوٗرن ہٕنٛز تِلاوت، یعنی أمِس گٔے کینٛہہ غلطی تہِ یِمن منٛز۔ نیکسٹ ٹایم انشاءاللہ توٚتام دِمہٕ بہٕ أمِس اَصٕل پٲٹھۍ تعلیٖم، أمِس گژھن اَصٕل پٲٹھۍ یاد گژھٕنۍ سوٗر اَصٕل پٲٹھۍ نیکسٹ ٹایم۔ او بِلاے، یہِ کیٛاہ وَنان؟ ژےٚ کٔرِتھا مےٚ یِم یاد؟ مےٚ چھِ یِم پانَے کٔرمٕتۍ۔ کٔمۍ کٔرۍ مےٚ یِم یاد؟ مےٚ چھِ پانَے کٔرمٕتۍ۔ پانَے چھِ یاد کٔرمٕتۍ۔ وَنان، ژےٚ کٔرِتھ نہٕ مےٚ یِم یاد کینٛہہ، یِم چھِ مےٚ پانَے کٔرمٕتۍ یاد یار۔ انشاءاللہ نیکسٹ ٹایم ییٚلہِ أسۍ بیٚیہِ بَناوو وِلاگ، تَتھ منٛز کَرِ یہِ اَصٕل پٲٹھۍ سوٗرَن ہٕنٛز تِلاوت، یعنی تِتھ پٲٹھۍ کُس کُس سوٗر بوزناوُکھ۔ اَکھ یاسیٖن پَرِ تہٕ ژےٚ اوترٕ اَکُے رُکوٗع، نیکسٹ ویٖڈیوَس منٛز پَرِ یہِ برابر یاسیٖن شریٖف، بیٚیہِ پَرِ یہِ پانٛژھ شےٚ۔ آز چھِ ژےٚ بیٛاکھ رُکوٗع تہِ کوٚرمُت یاد۔ سُہ تہِ چھُے ژےٚ یاد کوٚرمُت آز۔ سُہ بوزناوکھ ژٕ نیکسٹ ویٖڈیوَس منٛز، بوزناوکھ ژٕ نیکسٹ ویٖڈیوَس۔ باقٕے دوستو، تۄہہِ آسیو سون یہِ ویٖڈیو آمُت پسنٛد، ویٖڈیو کٔرۍزیو لایِک، بیٚیہِ کٔرۍزیو سٲنۍ چینل سبسکرایب۔ وۄنۍ دِیِو اَسہِ اِجازت۔ اللہ حافظ۔ اللہ حافظ، بڑوا ہے۔ اللہ حافظ۔ اللہ حافظ۔